أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته بچس بایز ہائی سکول ہنگا پر شمیما جی آج چھ مے نئی مے جمعہ سن کوشک دہم سبق یس اک فائدہ افسان چھ یہ چھ سائن کتاب ہند صفحہ نمبر 68 پر یعنی 68 پر دیت تو یہ فائدہ افسان چھ ڈاکٹر امکار کول صٲبن لیوٚکھمُت یہِ چھُ ہِندِس پَز أمۍ لیوٚکھمُت تہٕ اَمیُک ترجُمہٕ کٲشُر ترجُمہٕ چھُ پیارے ہتاش صٲبن کوٚرمُت تَٹھو بَچو ؤلِو أسۍ پَرو یہِ فٲیدٕ افسان مگر اَتھ چھِ کینٛہہ الفاظ معنے گۄڈنٮ۪تھٕے دِتھ کامہِ ہُنٛد تلاش گوٚو کٲم کار ژھارُن کامہِ ہُنٛد تلاش گوٚو کٲم کار ژھانڈُن یعنی کٲم کار ژھانڈُن کٲم کار وٕچھُن بہٕ کَرٕ ہا کانٛہہ کٲم کار گوٚژھُم بَنٕنۍ گَرٕ واجِنۍ گٔے خانٛداری گَرٕ واجِنۍ چھِ وَنان خانٛداری آشنہِ باپٲرۍ گوٚو باپار کَرُن گوٚو تجارت کَرُن کاربار کَرُن باپار کَرُن گوٚو تجارت کَرُن کاربار کَرُن پھٕٹمٕتیو کۄٹھیو گوٚو تھٔکِتھ ژھٕنِتھ لوسُن بیٚیہِ ہٮ۪مَت گژھُن تھٔکِتھ ژھٕنِتھ لوسُن بیٚیہِ ہٮ۪مَت گژھُن کَمچہِ گوٚو سُہ کَمچہِ گٔے سۄ رَز ییٚمہِ سۭتۍ گُرِس مار دِوان چھِ اَتھ چھِ وَنان مگر چھانٛٹہٕ تہِ اَتھ ہٮ۪کو چھانٛٹہٕ تہِ ؤنِتھ یعنی کامہِ ہُنٛد تلاش گوٚو کٲم کار ژھارُن گَرٕ واجِنۍ گٔے خانٛداری یا آشِنۍ کٲنٛسہِ ہٕنٛز باپٲرۍ گوٚو باپار کَرُن گوٚو تجارت کَرُن کٲم کاربار کَرُن پھٕٹمٕتیو کۄٹھیو گوٚو تھٔکِتھ ژھٕنِتھ لوسُن بیٚیہِ ہٮ۪مَت گٔژھِتھ گژھُن کَمچہِ گوٚو سُہ رَز ییٚمہِ سۭتۍ گُرِس مار دِوان چھِ اَتھ چھِ چھانٛٹ تہِ وَنان تَتھ بَچو ؤلِو أسۍ پَرو یہِ افسان فٲیدٕ افسان یہِ چھُ اَکھ پرٛٲنۍ کَتھ سُہ درٛاو کامہِ ہٕنٛدِس تلاشَس منٛز تٔمۍ وٕچھ اَکھ گُر یہِ چھُ اَکھ پرٛٲنۍ کَتھ اَکھ کہِ اَکھ شخص درٛاو یَتھ افسانَس منٛز چھُ یہِ افسانہٕ نِگار لیکھان دَپان اَکھ شخص ہَسا یہِ چھِ پرٛٲنۍ کَتھ اَکھ کہِ اَکھ شخص ہَسا درٛاو گَرِ کٲم ژھارنہٕ خٲطرٕ یعنی مےٚ بَنہِ کٲم بہٕ کَرٕ کٲم تلاشَس منٛز نیرُن گوٚو کٲم ژھارنہٕ تہِ خٲطرٕ درٛاو یہِ تٔمۍ وٕچھ اَکھ گُر وَتہِ وٕچھ تٔمۍ اَکھ گُر سُہ آو یہِ گُر ہٮ۪تھ پَنُن گام وَتہِ وٕچھ تٔمۍ اَکھ گُر تٔمۍ تُل یہِ گُر اوٚن پانَس سۭتۍ ووت پَنُن گام گَرِ وٕچھ گُر وٕچھِتھ گٔے تَتھ سٕنٛز گَرٕ واجِنۍ حٲران ییٚلہِ گُر تٔمۍ سٕنٛز گَرٕ واجِنۍ وٕچھِ یعنی تٔمۍ سٕنٛز خانٛدارِنۍ وٕچھ گُر تہٕ یہِ گٔے حٲران کیٛازِ گٔے حٲران تٔمۍ ووٚن پنٛنہِ آشنہِ زِ وٕنۍ کَرِ سُہ گُرٮ۪ن ہُنٛد باپار أمۍ شخصَن ووٚن یعنی أمۍ زَنہِ ییٚلہِ یہِ زٔنۍ أمِس خانٛداری گٔے حٲران گُر وٕچھِتھ تہٕ أمۍ ووٚن پنٛنہِ خانٛداری کہِ بہٕ کَرٕ وۄنۍ گُرٮ۪ن ہُنٛد باپار گُر آسہِ ہٮ۪وان تہٕ کٕنان اَتھ باپارَس چھُ کٲفی فٲیدٕ یعنی أمۍ شخصَن ووٚن پنٛنہِ خانٛداری دوٚپنَس بہٕ کَرٕ گُرۍ باپار بہٕ آسہٕ گُرِ ہٮ۪وان تہٕ پَتہٕ آسہٕ کٕنان کیٛازِ اَتھ گُرۍ باپارَس چھُ واریاہ فٲیدٕ دوٚیمہِ دۄہ درٛاو سُہ گُر کٕننہِ دوٚیمہِ دۄہ درٛاو یہِ شخص گوٚو گُر کٕننہٕ خٲطرٕ درٛاو ہنا دوٗر پٔکِتھ سَمبُکھ تَس اَکھ نفرا کَم زیادٕ درٛاو یہِ دوٗر أمِس سَمکھیو اَکھ نفر اَکھ تٔمۍ کٔر گُرۍ سٕنٛدۍ تعٲریٖف تہٕ پِرٛژھنَس دَپان ہنا کَم زیادٕ درٛاو یہِ گَرٕ نِش دوٗر أمِس سَمکھیو اَکھ نفر تٔمۍ کٔر تٔمۍ نفرَن گُرۍ سٕنٛدۍ تعٲریٖف تہٕ تعٲریٖف کَرنہٕ سۭتۍ پِرٛژھنَس دوٚپنَس ژےٚ چھِیا یہِ گُر کٕنُن یہِ چھا کٕنُن دوٚپنَس یہِ چھِیا گُر کٕنُن آ اَوَے درٛاس گَرِ بہٕ چھُس گُرۍ باپٲرۍ ییٚمۍ یہِ گُر وَتہِ پٮ۪ٹھ اوس تُلمُت گَرٕ اوس نِمُت پَتہٕ درٛاو بیٚکہِ دۄہ گُر کٕننہٕ خٲطرٕ یہِ چھُس واپَس وَنان یعنی گُرۍ وول چھُس واپَس وَنان آ مےٚ چھِ یہِ کٕنُن بہٕ درٛاس تَوَے بہٕ چھُس گُرۍ باپٲرۍ بہٕ چھُس گُرۍ باپٲرۍ بہٕ چھُسَن یہِ مٔلۍ ہیوٚن یَژھان أمۍ شخصَن پِرٛژھنَس نفرَن پِرٛژھنہٕ ووٚننَس دوٚپنَس بہٕ چھُسَن یہِ گُر مٔلۍ ہیوٚن یَژھان بہٕ چھُس یَژھان بہٕ ہٮ۪مَن چون گُر مٔلۍ
گۄڈٕ کَرٕ بہٕ أمِس سوٲرۍ پَتہٕ کَرو چُکاو مُکاو. دوٚپمَس بہٕ کَرٕ أمِس سوٲرۍ, سوٲرۍ کَرنہٕ پَتہٕ کَرو أسۍ پانہٕ ؤنۍ چُکاوو, یعنی پَتہٕ چُکاوو أسۍ, پَتہٕ چُکاوو, چُکاو مُکاو کَرو پَتہٕ. ٹھیٖک چھُ, بَڑٕ آسٲنی سان خٔریٖدار بَننَس پٮ۪ٹھ گوٚو سٮ۪ٹھاہ خۄش. دَپان أمۍ ووٚننَس گُرۍ وول, گوٚو سٮ۪ٹھاہ گُرۍ وٲلۍ ووٚن أمِس نَفرَس, دوٚپنَس ٹھیٖک چھُ, مگر یہِ گوٚو أنٛدٕرۍ کِنۍ سٮ۪ٹھاہ خۄش. أمۍ دوٚپ بَڑٕ آسٲنی سان سَہل پٲٹھۍ, یعنی ژھانٛڈنہٕ کَرنہٕ وَرٲیی آو مےٚ اورَے خٔریٖدار, تہٕ اَتھ پٮ۪ٹھ گوٚو یہِ واریاہ خۄش. خٔریٖدارَن تھوٚو پَنٕنۍ خراب تہٕ کانٛگٕر تٔمِس نِش تہٕ کھوٚت گُرِس. دَپان خٔریٖدارَن ہَسا تھوٚو پَنٕنۍ خراب. خراب چھِ آسان, سُہ چھِ چھان کَران, چھِ ہَچوٗ آسان, سُہ چھِ کھۄرَن لاگان, تَتھ چھِ رَزِ یِوان کَرنہٕ, آسان کھۄرَن لاگان. کانٛگٕر آسیو تۄہہِ ٹٮ۪ٹھو بَچو وٕچھمٕژٕے. دَپان خٔریٖدارَن تھوٚو پَنٕنۍ خراب تہٕ بیٚیہِ تھٲوٕن کانٛگٕر أمِس نِش, یعنی گُرۍ وٲلِس نِش, تہٕ کھوٚت گُرِس. تٔمۍ یُتھُے گُرِس کَمچِوو گُر ژوٚلواو, تٔمۍ یُتھُے گُرِس کَمچہِ وول وول تہٕ دَپان گُر ہَسا تُل یِتھ پٲٹھۍ واو, گوٚو ہَوٕکۍ پٲٹھۍ چھُ گُر ژَلان. کینٛژھ کال پَتَے ژوٚل ڈوٚل سُہ نظرِ, دَپان کینٛہہ کال گژھنہٕ پَتَے ڈٔج تٔمِس گُرِس سٕنٛز, گُرۍ وٲلِس مطلب گُرِس پٮ۪ٹھ نظر. ژیر تام پرٛاریو باپٲرۍ اَما پوٚز, خٔریٖدار آو نہٕ واپَس. باپٲرۍ چھِ ژیر تام پرٛاران مگر خٔریٖدار آو نہٕ واپَس کینٛہہ. گُر ہٮ۪تھَے گوٚو یہِ شامَس آو باپٲرۍ پھٕٹمٕتیو کۄٹھیو گَرٕ. شامَن آو باپٲرۍ پھٕٹمٕتیو کۄٹھیو گَرٕ, یعنی یہِ اوسمُت پریشٲنی سۭتۍ پیوٚمُت تھٔکِتھ, ژھیٚنِتھ اوس پیوٚمُت, أمِس ٲس بے ہمتی گٔمٕژ تہٕ أمۍ ٲس ہٮ۪مَتھ ہٲرمٕژ تہٕ ووت یہِ گَرٕ. زَنانہِ پِرٛژھُس گُر کُن تھا, زَنانہِ پِرٛژھنَس وۄنۍ گُر کُن تھا, کوتاہ فٲیدٕ آو اووُے. زَنانہِ پِرٛژھنَس گَرِ ژےٚ کُن تھا گُر, وۄنۍ کوتاہ فٲیدٕ آو گُرِس. آ تٔمۍ ووٚننَس گُرۍ باپٲرۍ ووٚننَس واپَس, گُرۍ وٲلۍ ووٚننَس واپَس. آ تٔمۍ ووٚننَس اعتماد سان. أمۍ شخصَن ووٚن پنٛنہِ خانٛدارِ, یعنی گُرۍ وول ووٚن پنٛنہِ خانٛدارِ بَڑٕ اطمینان سان, گُر کُن تِژھٕ ییٖتِس ہیوٚتمُت اوس, مےٚ کُن گُر تِژھٕ ییٖتِس مےٚ ہیوٚتمُت اوس. وۄنۍ گوٚو فٲیدٕ, سُہ گٔے خراب تہٕ کانٛگٕر. وۄنۍ گوٚو فٲیدٕ, آیَم خراب تہٕ کانٛگٕر. یعنی گُرۍ وول اوس گُر وَتہِ پٮ۪ٹھ تُلمُت تہٕ أمِس تہِ نیوٗ بیٚیہِ کیٚنٛہہ دۄکھٕ دِتھ, تہٕ اِسلیے اوس نہٕ أمِس مُلۍ پیوٚمُت کیٚنٛہہ, أمۍ تہِ اوس نہٕ مُلۍ اوٚنمُت کیٚنٛہہ أمِس نِش تہِ, أمۍ تہِ کُن نہٕ یہِ کیٚنٛہہ, أمِس تہِ پیوٚو اَکھ ٹھگَے. تہٕ تَتھٮ۪ن بَچو گۄڈٕ وٕچھو أسۍ ڈاکٹر اُمکَر کولَن ییٚمۍ یہِ فٲیدٕ اَفسان لیوٚکھمُت چھُ, أسۍ وٕچھو سُہ کُس چھُ اوسمُت. ڈاکٹر اُمکَر کول چھُ ماہِرِن لِسانِیات, یِمو چھِ کٲشِر تہٕ ہِندی زَبٲنۍ منٛز واریاہ اَفسانہٕ لیٚکھمٕتۍ. دَپان ڈاکٹر اُمکَر کول چھِ ماہِرِن لِسانِیات, یِمو چھِ کٲشِر تہٕ ہِندی زَبٲنۍ منٛز واریاہ اَفسانہٕ لیٚکھمٕتۍ, یِمو چھِ واریاہ اَفسانہٕ لیٚکھمٕتۍ کٲشِر تہٕ ہِندی زَبٲنۍ منٛز. یِم روٗدۍ واریاہَس کالَس سٮ۪نٹَر اِنَسچوٗٹ آف اِنڈیَن لنٛگویجِس میسورٕکۍ ڈایریکٹَر تہِ. یِم چھِ واریاہَس کالَس, واریاہَس ٹایمَس چھِ یِم روٗدۍمٕتۍ سٮ۪نٹَر اِنَسچوٗٹ آف اِنڈیَن لنٛگویجِس میسورٕکۍ ڈایریکٹَر تہِ. اَمہِ پَتہٕ اَمہِ علاوٕ ٲسۍ یِم نادٲرٕن ریٖجنَل سٮ۪نٹَرٕکۍ پٔٹیالٕکۍ پرٛنسپٕل تہِ, یعنی اَکھ ٲسۍ یِمہٕ واریاہَس کالَس سٮ۪نٹرٛل اِنَسچوٗٹ آف اِنڈیَن لنٛگویجِز میسورٕکۍ ڈایریکٹَر تہِ, بیٚیہِ روٗدۍ اَمہِ علاوٕ یِم نادٲرٕن ریٖجنَل سٮ۪نٹَر پٔٹیالُک پرٛنسپُل تہِ. یِمو چھِ واریاہ تحقیٖقی مقالہٕ لیٚکھمٕتۍ. دَپان یہِ ہَسا اوس اَکھ فِلاسفَر, أمۍ ہَسا چھِ واریاہ تحقیٖقی مقالہٕ لیٚکھمٕتۍ. فٲیدٕ اَفسان چھِ یِمو ہِندی زَبٲنۍ منٛز لیوٚکھمُت. یُس یہِ فٲیدٕ اَفسان چھُ, یہِ چھُ اُمکَر کار کول صٲبَن ہِندی زَبٲنۍ منٛز لیوٚکھمُت. تہٕ اَمے کٲشُر ترجُم کار چھُ پیارے ہَتاش, تہٕ اَتھ چھُ کوٚرمُت ترجُم, یہِ چھُ ہِندی زَبٲنۍ منٛز اوسمُت أمۍ لیوٚکھمُت, مگر پَتہٕ چھُ أمۍ اَتھ کٲشُر ترجُم کوٚرمُت پیارے ہَتاش صٲبَن. فٲیدٕ اَفسان چھُ سٮ۪ٹھٕے مٲرۍ مۄنٛد اَفسان آسنہٕ علاوٕ کٲفی دِلچَسٕپ. یُس یہِ فٲیدٕ اَفسان چھُ, یہِ چھُ اَسہِ سٮ۪ٹھاہ خۄشوُن آسنہٕ علاوٕ
مطلب یہ سٹھا یہ فٲیدٕ افسان یہ سٹھا مٲرۍ مون یعنی شوٗبوُن افسان تہٕ امہِ شوٗبوُن آسنہٕ علاوٕ چھُ یہِ واریاہ دِلچسپ تہِ اَتھ منٛز چھُ طنٕز تہِ تہٕ مزاح تہِ اَتھ منٛز چھُ طنٕز تہِ آمُت کَرنہٕ اَتھ منٛز چھُ مزاح تہِ مرکٔزی کِردار سٕنٛز بے حِصی تہٕ بیکلٲز پٮ۪ٹھ چھُ اَسُن یِوان مرکٔزی کِردار یعنی گُرۍ وول اوس چھُ اَمیُک اَمہِ افسانُک مرکٔزی کِردار تہٕ اَصلی کِردار تہٕ أمۍ سٕنٛدِس مطلب یُس یہِ بے حِصی أمۍ لٲج یعنی أمۍ ووٚن أمِس اَدٕ کیٛاہ نِژٕ گُر پَتہٕ کَرو ہُمۍ ووٚنُس پَتہٕ کَرو چُکا مُکا بہٕ کَرٕ گُرِس سوٲرۍ أمۍ مون اَتٮ۪تھ گوٚو یہِ بے ہٮ۪س أمۍ تھوٚو نہٕ ہٮ۪س کینٛہہ بہٕ کیٛاہ کَرٕ تہٕ أمۍ لٲج بٮ۪کلٲز اَمہِ جایہِ اَتھ پٮ۪ٹھ چھِ اَمہِ جایہِ اَسُن یِوان خٔریٖدار سٕنٛز چالٲکی چھِ خۄش کَران مگر یُس خٔریٖدارَن چالٲکی کٔر اَتٮ۪تھ چھُ خۄش اِنسان گژھان مگر بیٚیہِ کِنۍ چھُ سُہ أمِس دۄکھٕ دِوان تہٕ مگر تَسُنٛد دۄکھ چھُ دۄکھ دیُن چھُ کھران تَسُنٛد دۄکھ دیُن چھُ کھران چالاک چھُ سُہ مگر دۄکھ باز تہِ چھُ سُہ تہٕ تَس مُتعلِق چھُ نفرت وۄتلان یُس یہِ دۄکھ بٲزی تٔمۍ کٔر اَتھ دۄکھ بٲزی پٮ۪ٹھ چھِ یِتھ پٲٹھۍ اِنسان سٕنٛدِس ذہنَس منٛز نفرت تٔمۍ سٕنٛز وۄتلان اَمہِ ساتہٕ چھِ یُس مرکٔزی کِردارَس سۭتۍ ہمدردی وۄتلان یعنی اَمہِ وقتہٕ چھِ مرکٔزی کِردارَس سۭتۍ یعنی گُرۍ وٲلِس سۭتۍ یہِ ہمدردی پٲدٕ گژھان تَتھو بَچو بیٚیہِ وَنہٕ بہٕ تۄہہِ یِم الفا لفظ تہٕ معنی کامہِ ہُنٛد تلاش کٲم کار ژھارُن کامہِ ہُنٛد تلاش گوٚو کٲم کار ژھارُن گَرٕ واجِنۍ خانٛداری آسٕنۍ گَرٕ واجِنۍ گٔے خانٛداری آسٕنۍ باپار کَرُن گوٚو تجارت کَرُن کاربار کَرُن پھٕٹمٕتیو کۄٹھیو گوٚو تھٔکِتھ ژھیٚنِتھ لوسُن بے ہٮ۪مت گژھُن کَمچہٕ سُہ رَز ییٚمہِ سۭتۍ گُرِس مار چھِ دِوان اَتھ چھِ چھانٛٹ تہِ وَنان تَتھو بَچو یہِ اوس اَسہِ فٲیدٕ افسان یُس ڈاکٹر اُمکَر کول صٲبَن لیوٚکھمُت چھُ تہٕ یِم چھِ ہِندی زبٲنۍ منٛز اوسمُت لیوٚکھمُت یہِ مگر اَتھ چھُ کٲشُر ترجمہٕ کوٚرمُت پیرے ہتاشَن تہٕ اَمہِ سۭتۍ چھِ اَسہِ اَمہِ افسانہٕ سۭتۍ فٲیدٕ افسان سۭتۍ یِہوٚے سبق حٲصِل گژھان کہِ اِنسانَس پَزِ ہمیشہٕ ہُشار روزُن یعنی باہوش روزُن باخبر روزُن تٔمِس پَزِ نہٕ بے حِصی پانَس اَنٛدَر پٲدٕ کَرٕنۍ تٔمِس پَزِ نہٕ بے حٮ۪س پٲٹھۍ روزُن کینٛہہ بیکلٲز گژھٮ۪س پَزٮ۪س نہٕ لاگٕنۍ کِہیٖنۍ تہٕ بیٛاکھ بیٚیہِ چھِ اَسہِ بیٛاکھ نِسبت یہِ گژھان کہِ اَسہِ پَزِ نہٕ بیٚکِس دۄکھٕ دیُن کینٛہہ کیٛازِ دۄکھٕ دیُن چھُ واریاہ یہِ چھُ بوٚڑ گۄہ گۄناہ کٲنٛسہِ دۄکھٕ دیُن تہٕ اَسہِ پَزِ نہٕ اِنسانَس پَزِ نہٕ بیٚکِس دۄکھَس بیٛاکھ دۄکھَس منٛز اَنُن کینٛہہ دۄکھٕ دیُن بیٚکِس کینٛہہ تہٕ تَتھو بَچو آز گٔے یِژٕے ہَن اِنشاء اللہ پَگاہ لیکھو أسۍ اَتھ فٲیدٕ افسانَس سوال تہٕ آز گٔے یِژٕے ہَن تہٕ بیٚیہِ اللہ تعالیٰ ہَس حوال اللہ تعالیٰ کٔرۍنو پَنٕنۍ حِفاظت